ژےٚ چھُے وٕنکٮ۪ن معاشرس خلاف یُس لڑٲے چھِنہ اَسہِ طوٗفان وٕنکٮ۪ن، رسم و رواج، ذات پات، لۄکُٹ بوٚڑ، یہِ چھُ جنگ اَسہِ گرٕ پتہٕ گرٕ بحیثیت مُسلمان، أسۍ چھِنہٕ یہِ تہِ ہٮ۪کان فتح کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم یہِ عظیٖم سیٖرت یُس گرن منٛز ژانٕنۍ چھِنہ، اولادن منٛز ترٛاوٕنۍ، چھُ بوٚڑ بار چیلنج مُسلمانس وٕنکٮ۪ن۔ اور حال تہِ چھُ مُسلمانس یِہوٚے مسٲیلن ہُنٛد۔ ییٚلہِ أسۍ وَنان دُنیاہَس اندر چھُ سٲری احترامس لایق، تَمیُک معنی گوٚو دُنیاہَس اندر مۄکلے جنگ سیاست ہٮ۪تھ، یۄس ویسٹس منٛز وٕنکٮ۪ن تہِ چھِ۔ تِمو کٔر ترقی، مگر یُس یہِ عنصر چھُ، یہِ درٛاو نہٕ تِمن وٕنہِ تہِ کِہیٖنۍ۔ مکہ مکرمس اندر یہِ دعوت دِنہِ ٲس بڑٕ خطرناک، سخت دعوت۔ تتہِ ٲسۍ رؤسا قریش، لیڈر، پونٛسہٕ وٲلۍ، یِمن اکھ خاندٲنی دبدبہٕ اوس، نسب اوس، حسب اوس۔ پیغمبرن کٔرۍ تِم مجبوٗر حضرت بلالس سۭتۍ کھٮ۪ن چٮ۪ن کھٮ۪نس۔ کیریئر۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ انسان محترم۔ پیغمبر سٕنٛز دعوت نہ چھُ اللہ تعالیٰ شکلن وٕچھان۔ پیغمبر سٕنٛز دعوت نہ چھُ اللہ تعالیٰ پراپرٹی تہٕ مالس کُن وٕچھان۔ اللہ تعالیٰ کتھ چھُ وٕچھان؟ دِلس۔ علی اساس الایمان۔ یۄس یہِ نسل پرستی دُنیاہس اندر چھِ، افریقہ، یورپ، یہِ گند چھےٚ وٕنکٮ۪ن تہِ موٗجوٗد اتہِ۔ یہِ چھِ پیغمبرن تمہِ ساتہٕ ختم کٔرمٕژ، صلی اللہ علیہ وسلم۔ گوٚو، علی اساس الایمانس چھُ گۄڈٕنیُک یہِ یاد تھاوُن ذہنس اندر، انسان سٕنٛز تفریق چھےٚ پیغمبرن کائناتس منٛز ختم کٔرمٕژ، اور انسان چھُ معظم آمُت سُے ماننہٕ یُس صاحبِ تقویٰ آسہِ۔ یۄس یہِ سیرت النبی کِس حوالہٕ یہِ عظیٖم کانفرنس یا دعوتی اجتماع، یہِ چھُ واریاہو لحاظو سٲنِس یَتھ دورس اندر انتہٲیی اہمیتُک حٲمِل۔ واریاہن موضوعاتن پٮ۪ٹھ چھِ تقاریر گژھان، واریاہن عنوانن ہٕنٛدِ حوالہٕ چھِ اجتماعات، جلسہٕ منعقد یِوان کرنہٕ۔ تِمن اندر تہِ چھِ برکت، لیکن یُس بحیثیت مسلمان اسہِ یتھ جدید دُنیاہس اندر چیلنج چھُ، بیٚیہِ یوٗت أسۍ دۄہ کھۄتہٕ دۄہ بے عمل بحیثیت مسلمان ثٲبت چھِ گژھان، تتھ کُن نظر کٔرِتھ چھِ ساروی کھۄتہٕ مسلمانن بالخصوص وٕنکہِ کِس دورس اندر سیرت نبوی عام کرُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُ قرآن بنیٲدی مطالبہٕ کران تُہنٛدِ زندگی اندر یُس نمونہٕ چھُ، تُہنٛد عبادت، معاملات، اخلاقیات، عبادات، عقائد، تُہنٛد طرزِ زندگی، یہِ چھُو تۄہہِ مکمل حٲصِل کرُن محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ علامہ ابن تیمیہ رحمۃ اللہ علیہ ٲسۍ فرماوان، لقد اوجب اللہ طاعة الرسول على جميع الناس في قريب من 40 موضعا من القرآن الكريم۔ قرآن مجیدس اندر چھِ 40 مقامات۔ کٔژ مقامات؟ 40 مقامات۔ یِمن 40 مقاماتن پٮ۪ٹھ خالقِ کائنات وٲجبُک تہٕ وجوبُک اعلان چھُ کران کہِ تۄہہِ ہسا چھو لٲزمی، امیُک معنی گوٚو دُنیہٕچ کامیٲبی، ٲخرتُک نجات۔ سُہ چھا سُہ خٲلص تہٕ خٲلص ییٚلہِ تُہۍ کٔرِو محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز اطاعت۔ بحیثیت مسلمان اگر تُہۍ أکِس کتھِ پٮ۪ٹھ غور کٔرِو، تاکہِ یُس یہِ اجتماعُک یہِ میون موضوع روزِ، اسہِ کۭژاہ چھےٚ بحیثیت مسلمان بالخصوص یتھ دورس اندر سیرت نبوی عام کرنٕچ ضرورت۔ أسۍ چھِ دۄہ کھۄتہٕ دۄہ بحیثیت مسلمان مادیتٕکۍ شکار گژھان۔ أسۍ چھِ دۄہ کھۄتہٕ دۄہ مسلمان بے حیٲیی ہٕنٛدۍ شکار گژھان۔ امہِ کھۄتہٕ یُس بوٚڑ چیلنج مسلمانن چھُ، سُہ چھُ یہِ کہِ مسلمان بچہِ چھِ اسلام نِش بدظن یِوان کرنہٕ۔ اگر یتھ معاملس اندر وٕنکٮ۪ن سون جنریشن، سٲنۍ بچہِ اسلام نِش بدنام یِن کرنہٕ، بدظن یِن کرنہٕ، امیُک معنی گوٚو کہِ سٲنِس یتھ مسلمان معاشرس چھُنہٕ مستقبل کُنہِ جایہِ۔ سون فیوچر چھُ بالکل تاریک۔ اسے چھِ مسلمان ساروی کھۄتہٕ ضرورت کہِ أسۍ کرو سیرت نبویُک دۄہ کھۄتہٕ دۄہ پرچار۔ اکھ لۄکٕٹ مۄکٕٹ مثال ونہٕ بہٕ تۄہہِ۔ ساروی کھۄتہٕ بوٚڑ بارٕ کارنامہٕ چھُ روٗدمُت محمد رسول اللہ صلی اللہ علیہ وسلمن پننِس دورِ نبوتس اندر۔ سُہ کارنامہٕ چھُ کہِ پیغمبرن چھےٚ پرٛٮ۪تھ کٲنٛسہِ انفرٲدی تربیت کٔرمٕژ۔ تربیتُک پہلو چھُ زبردست پہلو۔ گوٚو، یہِ چھُ اَسہِ ذہنس اندر تھاوُن کہِ محمد رسول اللہ صلی اللہ علیہ وسلمو چھےٚ کٔرمٕژ انفرٲدی تربیت۔ بیٚیہِ چھکھ عقیٖد کِس بُنیادس پٮ۪ٹھ کٔرمٕژ۔ یِم زٕ چیٖز چھِ اَسہِ بُنیٲدی تھاوٕنۍ ذہنس اندر۔ یُس أسۍ اجتماع کران، کانفرنس کران، یہِ چھُ واریاہ بہتر چیٖز۔ مگر مسلمانن ہٕنٛدٮ۪ن ذہنن اندر یۄس کتھ ترٛاونٕچ چھےٚ ضرورت، سُہ گوٚو یُس یہِ اجتماعی تقاریر، یہِ چھُ بہتر چیٖز، مگر یہِ پیغام ژٲنِو گرن اندر بُنیٲدی۔ اگر یہِ تقریر تہٕ اجتماع روٗز تقریرن ہٕنٛز جایہِ اور یہِ سیرت ہیٚچھ نہٕ اَسہِ پننٮ۪ن اولادن اندر پٲدٕ کٔرِتھ، تیٚلہِ چھُ سورُے عبث۔ اور بحیثیت مسلمان چھِ أسۍ وٕنکٮ۪ن یِہوٚے جنگ ہٲرِتھ بُنیٲدی۔ علماء ہٕنٛز چھنہٕ وٕنکٮ۪ن تہِ کمی کینٛہہ، کتابن ہٕنٛز چھنہٕ کمی، لیکھنہٕ تہِ چھُ واریاہ یِوان، سکالر تہِ چھِ واریاہ ونن وٲلۍ۔ مسلمان چھِ واریاہ وٕنکٮ۪ن لاتعداد ڈگری یافتہٕ، مگر یہِ أسۍ بحیثیت مسلمان معاشرن ہُنٛد حال چھِ وٕچھان، سُہ چھُ نشاندہی کران سون مستقبل چھُ انتہٲیی تاریک۔ اَسہِ چھُ مسلہٕ اکھ بحیثیت مسلمان کہِ أسۍ چھِ تقریرن تام محدوٗد، تحریرن تام محدوٗد، لیکن یہِ سیرتُک پیغام چھِنہٕ ہٮ۪کان أسۍ یہِ گرن منٛز ژٲنِتھ أسۍ کینٛہہ۔ اگر نہٕ یہِ سیرت سٲنِس بچس تام وٲژ، امیُک معنی گوٚو گرُک مستقبل مۄکلیو۔ أسۍ ٲسۍ برونٛٹھ پران اکھ واقعہ اکھ، انشاءاللہ اگر یۄس کُنہِ ساتہٕ کرو یتھ علاقس بیٚیہِ تہِ دورٕ بِاذن اللہ۔ لیکن چوٗنٛکہِ یہِ چھِ سیرت کہِ حوالہٕ، اتھ متعلق چھِ مےٚ کتھ ٲخرس پٮ۪ٹھ واتناوٕنۍ ضروٗری۔ یہِ چھُنہٕ کُنہِ علمس سۭتۍ تعلق تھاوان بُنیٲدی۔ پیغمبرن کٔر کوٗشش افرٲدی قوت گژھِ بڑُن تربیت کِس یہِ ایمان کِس بُنیادس پٮ۪ٹھ۔ پیغمبرن کٔرۍ افراد تیار۔ تِمنٕے افرادن ہٕنٛز تاریخ چھےٚ وٕنکٮ۪ن موٗجوٗد۔ تِم ہا ترٛٲے پننہِ تربیتٕکۍ اثرات کائناتس پٮ۪ٹھ۔ تیٚلہِ چھِ أسۍ ونان عمر ابن الخطاب رضی اللہ تعالیٰ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ تمہِ ساتہٕ تہِ ٲسۍ دُنیہٕکۍ بٔڑۍ بٔڑۍ حکمران موجود، بٔڑۍ بٔڑۍ حکمران۔ تِہُنٛد جلال، وۄتھُن بِہُن اوس دُنیاہس اندر معروف۔ مگر عمر ابن الخطاب اوس گژھان کُنہِ شہرس اندر، تٔمِس ٲس آسان پیوند لٲگِتھ پننِس لباسس، مگر رعب داب اوس شخصیتس منٛز۔ بڑٮ۪ن بڑٮ۪ن طاقتن ہُنٛد سُہ جلال گوٚو تتھ دورس اندر ختم۔ نبوتُک ساروی کھۄتہٕ بوٚڑ کارنامہٕ چھُ انفرٲدی تربیت۔ أسۍ ٲسۍ واقعہ اکھ لۄکچارس پران کہِ اکھ خاتوٗن اکھ چھِ ٲسمٕژ یورپین، یۄس بُنیٲدی طور کرسچن ٲس، نصرٲنۍ۔ أمۍ کوٚر غور تفکر یتھ پوٗرٕ کائناتس پٮ۪ٹھ تہٕ بیٚیہِ یِم دُنیاہس اندر دیٖن چھِ، یعنی ادیانن پٮ۪ٹھ سٹڈی یتھ ونان چھِ۔ حالانکہ ٲس یہِ پانہٕ نصرٲنۍ، مگر أمۍ سٕنٛدِس سونچس اندر آو کہِ بہٕ کرٕ ہا کائناتس متعلق مطالعہ۔ بیٚیہِ وٕچھٕ ہاکھ بہٕ یِم دُنیہٕکۍ دیٖن، چاہے یہوٗدیت چھےٚ یا نصرٲنیت چھےٚ یا ہندوازم، کانٛہہ تہِ ازم چھُ دُنیاہس منٛز۔ بہٕ ہسا وٕچھٕ ہا قریب سے یِم دیٖن۔ دیٖن وٕچھنس چھِ بُنیٲدی زٕ طریٖقہٕ، یِم تۄہہِ بہٕ برونٛہہ کُن تھاوٕ۔ اکھ دیٖن، مثال، اَسہِ چھُ وٕچھُن اسلام کیُتھ چھُ، أسۍ پرو کِتاب۔ بیٛاکھ طریٖقہٕ چھُ، بہٕ وٕچھن مُسلمان کیُتھ چھُ۔ یِم چھِ سٹڈی کرنٕکۍ بڑٕ اہم طریٖقہٕ، مگر چھِ یِم بُنیٲدی الگ الگ چیٖز۔ یورپین خاتوٗن چھےٚ کران مطالعہ ادیان، پنٕنۍ نصرٲنیت پران۔ اکھ دیٖن گوٚو نصرٲنیتُک، یُس أمِس مٲلِس ماجہِ نِش اوس میلیومُت، کہِ مول تہِ اوس نصرٲنی، بچہِ تہِ نصرٲنی۔ کٲنٛسہِ چھُ مول یہوٗد، موج یہوٗد، بچہِ تہِ چھُ یہوٗد۔ سٲنۍ حالت تہِ چھِ یِہے، مول موج چھُ مُسلمان، توے چھِ أسۍ مُسلمان۔ لیکن أمۍ کوٚر مطالعہ ادیان، أمۍ پٔر پنٕنۍ نصرٲنیت، أمۍ پٔر یہوٗدیت، أمۍ پٔر باقٕے ادیانن ہُنٛد مطالعہ کوٚرُن، آزاد مطالعہ۔ ٲخٕر وٲژ یہِ یتھ نتیٖجس پٮ۪ٹھ، اگر کائناتُک ساروی کھۄتہٕ پوٚز دیٖن چھُ، سُہ چھُ اسلام۔ اگر کائناتس اندر عملہِ سۭتۍ صحیح ہاون وول دیٖن چھُ، سُہ چھُ اسلام۔ یعنی یتھ پٮ۪ٹھ عمل ہیٚکہِ گٔژھِتھ، یتھ پٮ۪ٹھ عوام ہیٚکہِ پٔکِتھ، یتھ ییٚمہِ دیٖنہٕ سۭتۍ دُنیا ہیٚکہِ تبدیٖل گٔژھِتھ۔ سُہ دیٖن یُس أمِس اخلٲقی تربیت کرِ، سُہ دیٖن یُس دُنیاہس اندر انصاف ہیٚکہِ دِتھ لوٗکن، نتیٖجتاً بنے یہِ مُسلمان۔ یہِ گوٚو اکھ مطالعہ أمۍ سُنٛد۔ بیٛاکھ مطالعہ چھُ یہِ کران کہِ وۄنۍ ہسا وٕچھِ ہاکھ بہٕ مُسلمان۔ امہِ پتہٕ چھُ یہِ سفر کران اسلٲمی دُنیہُک۔ یِم بٔڑۍ بٔڑۍ دُنیاہس اندر اسلٲمی ممالک چھِ، سُہ چھُ تۄہہِ تہِ وٕنکیٚن وٕچھان۔ عموٗماً اسلام کتہِ چھُ، مُسلمان کتہِ چھُ، یہِ چھےٚ واریاہ فرق۔ پتہٕ چھُ أمۍ اکھ منظوٗم کلام لیوٚکھمُت پنُن، ییٚلہِ وطن واپس گژھان۔ تمہِ منظوٗم کلامُک خلاصہٕ ترٛاوٕ بہٕ تۄہہِ برونٛہہ کنہِ۔ یہِ چھِ لیکھان، مےٚ ہسا پوٚر اسلام، کائناتُک ساروی کھۄتہٕ پوٚز دیٖن چھُ اسلام۔ مےٚ ہسا پوٚر محمد رسول اللہ۔ کائناتُک ساروی کھۄتہٕ عظیٖم اِنسان، ییٚمۍ بہٕ مُتٲثِر کٔرٕس زندگی منٛز۔ اسلام سُہ دیٖن یُس کائناتس اندر انصاف ہیٚکہِ قٲیِم کٔرِتھ، عدل ہیٚکہِ قٲیِم کٔرِتھ۔ مگر مےٚ ہسا کوٚر بیٛاکھ مطالعہ مُسلمانن ہٕنٛدِ زندگی ہُنٛد۔ تِمن مُسلمانن منٛز ہسا وٕچھ مےٚ اکھ خوٗبی اکھ۔ اگر مُسلمان چھُ تیوٗت زیادٕ، حد کھۄتہٕ زیادٕ، أمِس چھِ بچہِ پنٕنۍ، أمِس چھُ مال، أمِس چھُ جایداد، أمِس چھُ رِشتہٕ، أمِس چھِ پراپرٹی، أمِس چھُ منصب۔ مگر دُنیاہُک پرٛٮ۪تھ کانٛہہ مُسلمان وٕچھ مےٚ ساروی کھۄتہٕ زیادٕ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم ذاتس سۭتۍ۔ یعنی مُسلمان چھُ پیغمبر سٕنٛدِس محبتس اندر تیوٗت جذبٲتۍ، اگر أمِس پنُن جان پیٚیہِ دیُن، جان دِیہِ، لیکن پیغمبرس خلاف بوزِ نہٕ کینٛہہ۔ یہِ کوٗتاہ رٕژر چھُ۔ یہِ ہسا وٕچھ مےٚ پریکٹیکل مُسلمان برونٛہہ کنہِ۔ اکھ گوٚو مُطالعہ دیٖن، بیٛاکھ گوٚو مُطالعہ اشخاص، سون کریکٹر کیٛاہ چھُ۔ اکھ نہج ہسا وٕچھ مےٚ مُسلمانن، یِم ہسا وٕچھ مےٚ ساروی کھۄتہٕ کائناتس اندر محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم ذاتس سۭتۍ۔ أمِس کیٛاہ چھُ، أمِس خاتوٗن کیٛاہ چھُ دیٖن بُنیٲدی؟ یہِ ٲس نصرٲنۍ۔ اسلام قبوٗل کرن واجٮ۪ن، امہِ پتہٕ ییٚمہِ ساتہٕ أمۍ مُسلمان وٕچھ، تمیُک ماخذ کوٚڑ اکھ أمۍ یِہوٚے کہِ کائناتس اندر چھِ اکٕے ذات، ییٚمِس والہانہٕ محبت چھِ کران کرور بٔدۍ مُسلمان۔ یِم کران سورُے قۄربان، مگر پیغمبر صلی اللہ علیہ وسلم خلاف چھِنہٕ یژھان یہِ بوزُن کینٛہہ۔ یہِ چھےٚ رٕژ کتھ اکھ۔ امہِ پتہٕ چھُ یہِ امہِ محبتُک بیٛاکھ پہلو تاوان اسہِ برونٛہہ کنہِ۔ سُہ پہلو بوٗزِو تُہۍ۔ أمِس حظ مُسلمانس چھُ بظٲہِر تیوٗت محبت، مگر ییٚمہِ ساتہٕ أمِس مُسلمان سٕنٛز عملی زندگی أسۍ وٕچھان، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن، أمۍ سُنٛد طرزِ زندگی، رۄبس سۭتۍ تعلق، پیغمبر سٕنٛز سنت، اولادن ہٕنٛز تربیت، گرُک ماحول، أمۍ سُنٛد غم، أمۍ سٕنٛز خوشی، سُہ ہسا چھُ اکھ بیٛاکھ عجیٖب تصور پیش کران۔ تٔمۍ یِتھ پٲٹھۍ ووٚنمُت چھُنا، وۄنۍ سمجھو بہٕ تِتھَے پٲٹھۍ۔ تٔمۍ چھِ اکھ تمثیٖل اکھ لیٚچھمٕژ پتہٕ۔ تمثیٖلہِ منٛز چھُ سُہ لیکھان کہِ مُسلمان چھُ پیغمبر سٕنٛدِس محبتس اندر تیوٗت جذبٲتۍ، پنُن جان دِیہِ مگر پیغمبرس خلاف ہیٚکہِ نہٕ بوٗزِتھ۔ مگر اگر بہٕ أکِس کٲنٛسہِ مُسلمانس شامس گرٕ گژھٕ، یہِ چھُ أمِس خاتوٗن ہُنٛد تجزیہ۔ أکِس مُسلمانس گژھٕ بہٕ شامس گرٕ، امہِ پتہٕ ونس بہٕ، اے مُسلمانہٕ، پیغمبرس سۭتۍ محبت تھاون والہِ، ژےٚ چھے خوشخبری۔ یہِ خوشخبری بوٗزِو تُہۍ۔ اتہِ سمجھِو تُہۍ، اگر یہِ خوشخبری مےٚ یی دِنہٕ، اگر تۄہہِ یی دِنہٕ، تُہۍ کۭتیاہ خۄش گٔژھِو۔ یہِ تمثیٖل چھِ زبردست سانہِ مُسلمان معاشرٕچ اصل تصویٖر پیش کران۔ أسۍ چھِ واز تہِ پران، أسۍ چھِ واز تہِ بوزان، أسۍ چھِ جلسہٕ تہِ کران، مگر بُنیٲدی تصوُرِ سیٖرت چھُ سانیو گرو منٛز ختم گوٚمُت۔ یوٚتَتھ تام یہِ واپس یِن، رسول اللہ صلی اللہ علیہ وسلم چھِ کائناتس اندر نشانات ترٲومٕتۍ۔ تتہِ ٲس ذات تبدیل گژھان، تتہِ ٲس انفرٲدی تبدیلی، سۄے پوٗچھ پتہٕ اسلٲمی تاریخس اندر۔ یعنی لۄکٕٹ مۄکٕٹ مثال اگر بہٕ تۄہہِ ونہٕ شُرِس متعلق، اقرع بن حابس رضی اللہ تعالیٰ عنہ، تِمو وُچھ اَکہِ دۄہ بوسہٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم حضرت حسنس رضی اللہ تعالیٰ عنہ۔ چھُ لۄکُٹ معاملہٕ اَسہِ۔ پیغمبر کریم صلی اللہ علیہ وسلم کٔمِس چھِ بوسہٕ کران؟ حضرت حسن رضی اللہ تعالیٰ عنہ۔ فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھِ 10 اولاد، مگر مےٚ چھُنہٕ وُنیُک تام کٲنٛسہِ بوسہٕ کوٚرمُت۔ فرماس، اے سخت دِلہٕ، من لا یرحم لا یرحم۔ یُس نہٕ لوٗکن پٮ۪ٹھ رحم کرِ، تٔمِس پٮ۪ٹھ چھُنہٕ رحم یِوان کرنہٕ۔ یہِ چھُ لۄکُٹ اولادس متعلق، بلکہ بیان ٲسۍ کران محمد رسول اللہ، الراحمون یرحمہم الرحمن۔ رحم کرن والٮ۪ن پٮ۪ٹھ چھُ مہربان گژھان آسمانُک رحمان۔ ارحموا من فی الارض یرحمکم من فی السماء۔ زمینس پٮ۪ٹھ لوٗکو، زمینس پٮ۪ٹھ روزن والیو، زمینس پٮ۪ٹھ روزن والٮ۪ن مخلوقاتن پٮ۪ٹھ کٔرِو رحم، آسمان وول کرِ تۄہہِ پٮ۪ٹھ رحم۔ أمِس شخصس یہِ کوٗتاہ جھنجھوڑ پیغمبرن وۄنۍ۔ وٕچھِو، اَمِکۍ اثرات کیٛاہ چھِ تاریٖخس منٛز آمٕتۍ۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ پننِس دورِ خلافتس اندر، یہِ چھُ جان ییٚلہِ عمل اَسہِ آسہِ، اَکھ گوٚو واقعہ بوزُن، یہِ گٔے ہسٹری سٹوری پرٕنۍ، بیٛاکھ گوٚو اَمِکۍ اثرات معاشرس اندر مرتب کرٕنۍ۔ سُہ چھُ مفقوٗد وٕنکٮ۪ن۔ خلیفۃ المسلمین چھُ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھُ کران قبیلہ بنو اسد کِس أکِس زبردست شخصس اکہِ سٹیٹُک گورنر مقرر۔ یہِ گژھِ یاد تھاوُن، ییٚلہِ گورنر مقرر کرِ حضرت عمر ابن الخطاب رضی اللہ تعالیٰ، زیرک، ہوشیار، دُنیٲیی سیاست زانن وول، عالمس پٮ۪ٹھ رعب داب تھاون وول۔ بلکہ بعض مورخینو چھُ لیوٚکھمُت، ییٚمہِ ساتہٕ عمر ابن الخطاب گورنر اوس مقرر کران، فرماوان اوسُکھ، أمۍ سٕنٛز سٲرٕے پراپرٹی کٔرِو درج بیت المالس اندر۔ یہِ چھُ اَسہِ پوٚرمُت وُنیُک تام دُنیاہس۔ یہِ چھُ پرُن تہٕ یہِ چھُ اَسہِ اصل عملن منٛز۔ عمر ابن الخطاب اوس گورنر مقرر کران۔ گورنر مقرر کٔرِتھ تٔمِس سوزنہٕ برونٛٹھ ٲسۍ ونان کہِ أمۍ سٕنٛز سٲرٕے پراپرٹی کٔرِو درج بیت المالس منٛز، تاکہِ ییٚمہِ ساتہٕ یہِ پننہِ منصب پٮ۪ٹھ أسۍ واپس انون، تمہِ ساتہٕ کروس چیک بیٚیہِ، ژےٚ کۭژاہ بڑرٲوٕتھ دولت، حساب ہٮ۪موس۔ ظُلم چھُنہٕ اسلامن ویسے ہی ختم کوٚرمُت، اتھ چھےٚ فکری تربیت پتہٕ کنہِ ٲسمٕژ۔ محمد رسول اللہ فرمان چھُس، ہے، ژےٚ چھی 10 بچہٕ ٲسمٕتۍ، ژےٚ چھُے نہٕ تِمن بوسے کوٚرمُت۔ وٕچھِو یِم تٲریٖخی اثرات کتٮ۪ن چھِ مرتب گژھان۔ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، یہِ چھُ قبیلہ بنو اسد کِس أکِس شخصس گورنر مقرر کران۔ فدخل لیسلم علیہ۔ یہِ گورنر چھُ اتھ مُلکس، سٹیٹس کُن روانہٕ گژھنہٕ برونٛٹھ ملاقات کران حضرت عمر ابن الخطابس سۭتۍ رضی اللہ تعالیٰ۔ فأتي عمر ببعض أولاده فقبله۔ یہِ قبیلہ بنو اسدُک یُس گورنر مقرر گژھان چھُ، أمۍ سُنٛد اکھ بچہٕ تہِ چھُ یِوان اننہٕ عمر ابن الخطاب سٕنٛدِس دربارس منٛز، تِکیازِ یِمن چھُ سٹیٹس کُن وۄنۍ روانہٕ مدینہ پٮ۪ٹھ گژھُن۔ عمر ابن الخطاب چھُ أمۍ سٕنٛدِس بچس کران بوسہٕ۔ چھا تۄہہِ سمجھ یِوان؟ یہِ چھِ تِم تاریٖخی تِم چیٖز یِم بُنیٲدی مُسلمانس اپناونٕچ ضروٗرت چھِ۔ ویسے چھُنہٕ اسلامن انقلاب لفظ گوٚژھ نہٕ وَنُن، مگر أسۍ چھِ اصلاح وَنان، أسۍ چھِ تغیٖر وَنان، لیکن فہمٲیشہِ خٲطرٕ وَنہٕ بہٕ یہِ لفظ۔ تاریٖخن چھُنہٕ ویسے انقلاب اوٚنمُت دُنیاہس منٛز کینٛہہ۔ اتھ چھےٚ پتہٕ کنہِ فکر اکھ روٗزمٕژ، اتھ چھےٚ پتہٕ کنہِ اکھ سونٛچ اکھ روٗزمٕژ۔ عمر ابن الخطاب چھُ أمِس گورنر سٕنٛدِس بچس کران بوسہٕ۔ یہِ گورنر چھُ ونان، "أتقبل هذا يا أمير المؤمنين؟ فوالله ما قبلت ولدا لي قط۔" دوٚپُس، اے امیر المومنین، یعنی چون رعب داب چھُ دُنیاہس پٮ۪ٹھ۔ قیصر کسریٰ چھُ عمر ابن الخطاب سُنٛد ناو بوٗزِتھ تھر تھر وۄتھان۔ نہ سا، ژٕ تہِ چھُکھ شُرٮ۪ن بوسہٕ کران۔ یا سبحان اللہ، ژٕ تہِ چھُکھ شُرٮ۪ن بوسہٕ کران۔ نہ حظ، مےٚ چھُ اللہ تعالیٰ ہُنٛد قسم، مےٚ چھُنہٕ وُنیُک تام کٲنٛسہِ پننِس اولادس بوسہٕ کوٚرمُت۔ تَمیُک معنی کیٛاہ گوٚو؟ بہٕ چھُس سٹرانگ، سٹرانگ پرسنلٹی۔ مےٚ چھُ گرس اندر رعب داب۔ بظٲہِر چھُ یی گژھان ظٲہِر۔ اور یہِ أمۍ سُنٛد یہِ کردار چھُ ونان، یہِ لگہِ زبردست گورنر، یہِ دی نہٕ کتھا وتھا کٲنٛسہِ کرنہٕ۔ یتھ سٹیٹس، یُس سٹیٹ أمِس حوالہٕ کوٚر، یہِ دی نہٕ تتہِ فتنس کلہٕ کڑنہٕ کینٛہہ۔ بظٲہِر چھا یی باسان؟ دپان عمر ابن الخطابن ییٚمہِ ساتہٕ أمۍ سُنٛد یہِ کلام بوٗز، وُنہِ اوس یہِ مدیٖنَے، وُنہِ اوس یہِ پننِس سٹیٹس کُن روانہٕ گژھنہٕ، أمۍ کیٛاہ ووٚن؟ مےٚ چھُ رۄبہٕ سُنٛد قسم، مےٚ چھُنہٕ أکِس بچس تہِ وُنیُک تام بوسہٕ کوٚرمُت۔ فانت واللہ بالناس اقل رحمة۔ نہ سا شعب و قبیلہ بنو اسدٕکہِ شخص، عمر ابن الخطابن چھےٚ زبردست غلطی کٔرمٕژ، سُہ بنوو نہٕ گورنر۔ یُس نہٕ پننٮ۪ن اولادن بوسہٕ کرِ، سُہ ہیٚکہِ نہٕ گورنر تہِ بٔنِتھ کِہیٖنۍ۔ ییٚمِس نہٕ رحمت آسہِ پننٮ۪ن بچن سۭتۍ، سُہ ہیٚکہِ نہٕ رعایاہس سۭتۍ رحمت ورتٲیِتھ۔ اس لیے سٲنۍ یہِ تقریری صورت، مسلمٲنی ہٕنٛز سُہ دعویٰ، پیغمبرس سۭتۍ سُہ والہانہ محبت، جذباتن ہُنٛد محبت، یہِ چھِ اکھ تصویٖر پیش کران، مگر سٲنۍ گرٕ تہٕ سٲنۍ عملی زندگی چھِ بدل تصویٖر پیش کران۔ یہِ کرسچن لڑی چھِ لیکھان کہ أمِس ہسا چھُ تیوٗت مسلمانس محبت پیغمبرس سۭتۍ، اگر یہِ پیغمبرس خلاف بوزِ، جان دِیہِ یہِ، مگر پیغمبرس خلاف بوزِ نہٕ۔ یہِ چھِ عملی حقیٖقت تہِ واریاہس حدس تام۔ مگر أمۍ سٕنٛز زندگی ہسا چھِ تِتھ پٲٹھۍ عملاً، اگر بہٕ أکِس مسلمانس شامس گرٕ گژھٕ، مسلمانس ونہٕ بہٕ، ژےٚ ہسا چھے خوشخبری۔ سۄ خوشخبری ییٚمیُک نہٕ أمِس انداز تہِ آسہِ۔ یہِ چھِ تمثیٖل، مثال اَسہِ۔ أمِس ہسا ونہٕ بہٕ، ہے، چانہِ خٲطرٕ چھِ خوشخبری، ژےٚ ہسا یی آز مہمان بٔنِتھ محمد رسول اللہ۔ یہِ تمثیٖل چھا تۄہہِ سمجھ یِوان؟ ژٕ ہسا چھُکھ مسلمان خۄش نصیٖب، چانہِ خٲطرٕ چھِ مےٚ نِش خوشخبری۔ آز چھُ پیغمبرن فٲصلہٕ کوٚرمُت، بہٕ ہسا اژٕ چون گرٕ مہمان بٔنِتھ۔ اوٚتتھ تام کیٛاہ چھُ أمِس دعویٰ؟ جذبات کیٛاہ چھِ؟ جان گژھن، مگر پیغمبرس خلاف گژھِ نہٕ کلام کرُن۔ یہِ چھُ پوٗرٕ عالم اسلامٕچ تصویٖر وٕنکٮ۪ن۔ وۄنۍ کوتاہ خۄش گژھِ گژھُن اگر أسۍ تمثیٖلن ونو، آز یی ژےٚ مہمان بٔنِتھ گرِ کُس؟ محمد رسولس۔ أمۍ سُنٛد دعویٰ لحاظ کوتاہ خۄش گژھِ گژھُن۔ مگر أمۍ سٕنٛز عملی حالت ہسا چھِ أمِس مُسلمان سٕنٛز، یہِ ہسا کڑِ مےٚ دروازٕ برونٛٹھٕے نٮ۪بر، آنگن دِ مےٚ اژنہٕ کینٛہہ۔ کیٛازِ؟ تِکیٛازِ أمِس چھِ خبر کہِ اگر مےٚ پیغمبر شامس گرٕ آو، میون گرٕ چھا پیغمبرس لایق؟ چھُ سوال۔ یہِ ڈیکوریشن گرُک چھُ، یہِ چھا پیغمبرس لایق؟ ییٚلہِ مےٚ پیغمبر گرٕ یِیہِ، اَمہِ پتہٕ روزن میٲنۍ اولاد تٔمِس برونٛہہ کنہِ۔ پیغمبر ما پرژھکھ، نماز چھِوا پران؟ اتھ کیٛاہ جواب آسہِ مےٚ نِش؟ پیغمبر ما کرِ سوال، قرآن مجید چھُوا پوٚرمُت شُرٮ۪و؟ کران چھِنہ أسۍ بسا اوقات، گوٚبریا قرآن شریف دیندار گرن منٛز۔ اتھ کیٛاہ آسہِ مےٚ نِش جواب؟ اگر پیغمبرن سوال کوٚر، گوٚبریا، یُس یہِ موبایل اتھس کیٛاہ چھُے، وٕچھان کیٛاہ چھُکھ؟ بچہِ چھُ فطرتن سُہ وۄنۍ تہِ یہِ کران چھُ۔ اگر پیغمبرن بچس میٲنِس سوال کوٚر، آیت الکرسی چھیا گوٚبریا یاد؟ یہِ چھُ سوال۔ اگر میٲنِس بٲژس متعلق پرژھُن، یُس بٲژ ژےٚ زندگی اندر اختیار کوٚرتھن، پننٮ۪ن اولادن ہٕنٛز موج، تٔمِس اندر کم اوصاف؟ سۄ چھا پانٛژن نمازن ہٕنٛز پابند؟ یہِ چھُ میانہِ خٲطرٕ سوال۔ پتہٕ گٔے شکلہٕ صوٗرت، اگر سۄ تہِ پرابلم ٲسٕس، ریش ما یی جلدی؟ اتھ لگہِ ٹایم۔ أمۍ سٕنٛز زندگی ہُنٛد اکھ اکھ پہلو چھُ عملاً۔ یہِ کرِ سیوٚد اِنکار کہِ بہٕ چھُس نہٕ پیغمبر سٕنٛدِس استقبال خٲطرٕ تیار کینٛہہ، صلی اللہ۔ یہِ چھِ پریکٹیکل زندگی مُسلمانس۔ گوٚو، أمِس چھُ محبت پیغمبر سٕنٛدِ خٲطرٕ، مارِ پان، مگر پیغمبرس ہیٚکہِ نہٕ استقبالٕے کٔرِتھ کِہیٖنۍ۔ یہِ چھِ عمل أمۍ سٕنٛز۔ بُنیٲدی طور چھِ یِمے اَسہِ معاملات وٕنکٮ۪ن۔ اَسہِ چھےٚ ضروٗرت سیرت نبوی عام کرٕنۍ، اکھ گٔے تعلیٖمات عام کرٕنۍ، بیٛاکھ گوٚو پتہٕ چھِ اَسہِ یہِ سیرت پریکٹیکل گرن اندر ژانٕنۍ۔ اگر یہِ أسۍ کران چھِنہٕ، سون فیوٗچر چھُ تاریٖک دُنیاہس اندر۔ محمد رسول اللہ صلی اللہ علیہ وسلم یۄس بُنیٲدی تربیت کٔرمٕژ چھےٚ، دَپان سُہ ٲس بُنیٲدی، اکھ ٲس انفرٲدی تربیت، تٔمی ترٛوو پتہٕ اجتمٲعی زندگی پٮ۪ٹھ اثر، تٔمی ترٛوو اجتمٲعی زندگی پٮ۪ٹھ اثر۔ ییٚلہِ حضرت عمر ابن الخطاب پٲدٕ گوٚو، تٔمی ترٛوو دُنیاہس پٮ۪ٹھ اثر، یہِ ٲس انفرٲدی تربیت۔ خالد بن ولید رضی اللہ تعالیٰ عنہ، تٔمۍ سُنٛد کردار، تٔمۍ سُنٛد ایمان، تٔمی ترٛوو دُنیاہس پٮ۪ٹھ اثر۔ لیکن محمد رسول اللہ صلی اللہ علیہ وسلم یۄس بُنیٲدی تربیت چھِ کٔرمٕژ، فرمان علماء کہِ سۄ ہسا ٲس علی اساس الایمان۔ علی اساس الایمان چھا پَے کیٛاہ گوٚو؟ یعنی تربیت ٲس کتھ بُنیادس پٮ۪ٹھ؟ ایمان کِس بُنیادس پٮ۪ٹھ۔ ایمانُک فٲیدٕ کیٛاہ چھُ؟ علماء ونان کہِ یُس یہِ پیغمبرن ایمٲنی تربیت صحابن کٔر، تٔمۍ بنٲے افراد۔ تتھ ایمٲنی تربیتس اندر ٲسۍ ترٛےٚ چیٖز۔ ایمان چھُ گۄڈٕنیُک چیٖز ہیٚچھناوان، کائناتس اندر چھُ پرٛٮ۪تھ کانٛہہ انسان محترم۔ پرٛٮ۪تھ کانٛہہ انسان چھُ، یہ قرآن نے کہا، "لقد خلقنا الانسان فی احسن تقویم"۔ یہِ چھُنہٕ بیٚیہِ کُنہِ مخلوٗقس متعلق۔ بیٚیہِ جایہِ چھُ، "ولقد کرمنا بنی آدم"۔ یہِ چھُنہٕ کُنہِ مخلوٗقس متعلق۔ اسلیے ییٚمہِ ساتہٕ دعوت دیٖنُک آغاز کوٚر محمد رسول اللہ، یہِ چھُ سیرتُک اہم پہلو۔ سۄ دعوت کِتھ پٲٹھۍ، سۄ تربیت کتھ پٮ۪ٹھ ٲس؟ سۄ ٲس ایٖمانس پٮ۪ٹھ۔ پیغمبرن دیُت ثٲبت کٔرِتھ یہِ امہِ دعوت سۭتۍ، دنیا میں ہر انسان محترم ہے۔ ییٚلہِ أسۍ ونان دُنیاہس اندر چھُ سٲری احترامس لایق، تمیُک معنی گوٚو دُنیاہس اندر مۄکلے جنگ سیاست ہیٚتھ، یۄس ویسٹس منٛز وٕنکیٚن تہِ چھِ۔ تِمو کٔر ترقی، مگر یُس یہِ عنصر چھُ، یہِ درٛاو نہٕ تِمن وٕنہِ تہِ کِہیٖنۍ۔ مکہ مکرمس اندر یہِ دعوت دِنہِ ٲس بڑٕ خطرناک، سخت دعوت۔ تتہِ ٲسۍ رؤسا قریش، لیڈر، پونٛسہٕ وٲلۍ، یِمن اکھ خاندٲنی دبدبہٕ اوس، نسب اوس، حسب اوس۔ پیغمبرن کٔرۍ تِم مجبوٗر حضرت بلالس سۭتۍ کھٮ۪ن چٮ۪ن کھٮ۪نس۔ کٔرِتھ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ انسان محترم۔ پیغمبرن ووٚن کہِ دوٚپُس، اے ابو طالب، پر کلمہٕ۔ پیغمبر دی گوٲہی چانہِ کلمٕچ رۄبس نِش۔ کیٛاہ پوٚرُن؟ مگر بلال رضی اللہ تعالیٰ عنہ اوس بٲنگۍ پیغمبرس صلی اللہ۔ یہِ چھُ تاریخی انقلاب اکھ۔ انسان چھُ پرٛٮ۪تھ کانٛہہ محترم کائناتس اندر۔ سیاہ سفیدٕکۍ جنگ چھِ امی ساتہٕ پیغمبرن بُنیٲدی ختم کٔرمٕژ۔ یہِ چھُ نبوتُک ساروی کھۄتہٕ بوٚڑ بار کارنامہٕ دُنیاہس منٛز۔ اگر تُہۍ پرٛٲنۍ ہسٹری پٔرِو، تُرکن ہٕنٛز ہسٹری پٔرِو، یہِ ہسا یہِ فارسٕچ ہسٹری پٔرِو، رومن ہسٹری پٔرِو، تتہِ چھُ بالکل یہِ گنٛد موٗجوٗد ٲسمٕژ۔ یہِ چھُ پیغمبرانہٕ کردار روٗدمُت چھُ کہِ انسان، یہِ ہسا چھِ یہِ انقلاب، یتھ ووٚن مےٚ خٲلی لفظ کر بہٕ استعمال فہمٲیشی خٲطرٕ، یہِ ہسا گژھِ علی اساس الایمان آسُن۔ اساس الایمان اوس خطرناک چیلنج۔ قومیت مۄکلے، یتھ نیشنلزم آز ونان چھِ، ختم۔ نیشنلزم چھُ پیغمبرن امی لفظہٕ سۭتۍ ختم کوٚرمُت، ان اکرمکم عند اللہ، ان اللہ لا ینظر الی اموالکم ولا الی صورکم ولکن اللہ ینظر الی قلوبکم۔ پیغمبر سٕنٛز دعوت، نہ چھُ اللہ تعالیٰ شکلن وٕچھان۔ پیغمبر سٕنٛز دعوت، نہ چھُ اللہ تعالیٰ پراپرٹی تہٕ مالس کُن وٕچھان۔ اللہ تعالیٰ کتھ چھُ وٕچھان؟ دِلس۔ علی اساس الایمان۔ یۄس یہِ نسل پرستی دُنیاہس اندر چھِ، افریقہ، یورپ، یہِ گنٛد چھےٚ وٕنکٮ۪ن تہِ موٗجوٗد اتہِ۔ یہِ چھِ پیغمبرن تمی ساتہٕ ختم کٔرمٕژ، صلی اللہ علیہ وسلم۔ گوٚو، علی اساس الایمانس چھُ گۄڈٕنیُک یہِ یاد تھاوُن ذہنس اندر، انسان سٕنٛز تفریق چھےٚ پیغمبرن کائناتس منٛز ختم کٔرمٕژ، اور انسان چھُ معظم آمُت سُے ماننہٕ یُس صاحبِ تقویٰ آسہِ۔ بس۔ دوٚیِم چیٖز، دعوت یُس ایٖمٲنی یِوان چھےٚ نا دِنہٕ، دَپان اَتھ چھےٚ خصوٗصیت، زٕ خصوٗصیت وَنہٕ بہٕ اَمہِ پَتہٕ۔ ییٚلہِ صاحبِ ایٖمان آسہِ، أمِس سٕنٛزِ زِندگی منٛز گژھِ نہٕ مادیت آسٕنۍ کینٛہہ۔ یہِ نۄقطہٕ سَمجھزیو تُہۍ۔ مادیت معنی میٹیریلزم۔ ییٚلہِ ژٕ مُسلمان چھُکھ، ژٕ چھُکھ صاحبِ ایٖمان، ژٕ گژھکھ نہٕ مادیتُک شِکار آسُن دُنیاہَس منٛز کینٛہہ۔ تجارت کر حلال، جدوجہد کر، کوٗشِش کر حلال، پراپرٹی کر جمع جٲیز۔ یعنی کمیونزمُک نظریہ تملیک چھُنہٕ اَتٮ۪ن کہِ اللہ تعالیٰ ہن دیُتُے ژےٚ قوت، گژھ سا زیٖن، بن مٲلِک۔ لیکن مادیتُک شِکار مہ گژھ، تِکیٛازِ چھُکھ علی اساس الایمان۔ ایمان معنی کیٛاہ گوٚو؟ ژےٚ کٔمِس پٮ۪ٹھ چھُ ایمان؟ اللہ۔ ییٚلہِ ژےٚ اللہس پٮ۪ٹھ ایمان چھُے، تَمیُک معنی گوٚو ژٕ گژھکھ نہٕ مادیتُک شِکار ہرگز گژھُن زندگی منٛز۔ اور آز چھِ أسۍ گرٕ پتہٕ گرٕ مادیتٕکۍ شِکار، چھا کِنہٕ نہ؟ آز چھُ بوے کران بٲرِس مخالفت مادیت۔ برونٛٹھ ٲسۍ أسۍ ونان پننٮ۪ن آبا و اجدادن جٲہِل، ان پڑھ۔ گامن منٛز تھٲیزیو یاد، شامس ٲسۍ سٲری پیٚترٕ بابتہٕ نفر 50 أکسٕے جایہِ جمع گژھان۔ ٲسیا؟ مکانس ٲس آسان ژھیٚیہِ یٲژ لٲگِتھ۔ دانہٕ پہرا اوس میٚژِ ہُنٛد آسان مکان۔ مگر یُس محبت تِمن پہرن منٛز اوس، سُہ چھا بنگلن منٛز آز؟ یُس احترام مسلمان مسلمانس اوس کران، مسلمان اوس مسلمان سٕنٛدِس عزتس محفوٗظ تھٲیِتھ۔ آز چھُنہٕ بٲیِس عزت محفوٗظ۔ یہِ چھِ مادیت۔ ایمان، یۄس یہِ تربیت چھِ، یہِ چھِ بچن منٛز کرٕنۍ۔ کتھ بُنیادس پٮ۪ٹھ کرٕنۍ؟ ایمان کِس بُنیادس پٮ۪ٹھ۔ اگر اسہِ پننِس نسلس ایمانس پٮ۪ٹھ تربیت کر، امیُک نتیجہٕ نیرِ سٲنِس معاشرس اندر ہیٚکہِ نہٕ مادیت، میٹیریلزم ممکن چھُنہٕ سُہ آسہِ تتہِ۔ میٹیریلزم کیٛاہ چھُ انسانس کران؟ یہِ چھُ انسانس ظلم کرناوان۔ یہِ چھُ دپان بیٛاکھ روٗزِن پتھ۔ مگر اگر ایمان آسہِ، تیٚلہِ زانکھ ژٕ دِنہٕ وول کُس چھُ مٲلِک؟ اللہ۔ رب چھُ قٲدِرِ مطلق۔ اگر آز کانٛہہ زٔمیٖنس پٮ۪ٹھ چھُ، سیرتُک اہم سبق، اگر آز کانٛہہ زٔمیٖنس پٮ۪ٹھ چھُ، اللہ تعالیٰ یَژھِ تٔمِس تھوٚد تُلُن آسمانن پٮ۪ٹھ، تُلہِ سا کِنہٕ نہ؟ اگر کانٛہہ آسمانن پٮ۪ٹھ وُڑان چھُ، رب دپٮ۪س، بہٕ ساوَتھ ژٕ زٔمیٖنس پٮ۪ٹھ، سایہِ سا کِنہٕ نہ؟ آز چھِ اَسہِ بچن، اَسہِ چھُنا خانٛدر آسان کرُن، یہِ چھِنا بچہِ تہٕ بچی چھِنا، پرٛٮ۪تھ کٲنٛسہِ چھُ یہِ مسلہٕ۔ کورِ مٲلۍ تہِ چھِ أسۍ، گوٚبرٕ مٲلۍ تہِ چھِ أسی۔ یہِ نکاح کرُن ما چھُ خٲلی کورِ مٲلۍ سُنٛد مسلہٕ؟ نہ ما چھُ گوٚبرِ مٲلۍ سُنٛد مسلہٕ؟ فطرتن چھِ دۄنوٕنی ضروٗرت۔ مگر مادیت چھےٚ تیٖژ شِکار اَسہِ گٔمٕژ، پننٮ۪ن گرن ہُنٛد عزت چھُ لوگمُت داوس، مگر شرطہٕ شروٗط چھِ خانٛدرس منٛز برابر لاگان۔ بچن تہٕ بچین ہٕنٛدۍ جوٲنی 15-15 ؤری چھِ ضایع کران۔ کران چھَس؟ ذات گژھِ رلٕنۍ، پتہٕ گژھِ مےٚ کالنی رلٕنۍ، پتہٕ گژھِ آسُن یِتھ پٲٹھۍ، پتہٕ گژھِ آسُن تٔمِس کاربار تہِ الگ، مٲلِس نِش کر نیرِ پتہٕ الگ۔ یہِ سٲرٕے مادیت چھِ سانٮ۪ن گرن منٛز جمع گٔمٕژ۔ اگر اسہِ پننٮ۪ن بچن تربیت کرٕنۍ چھِ ایٖمانس پٮ۪ٹھ، مادیت گژھِ اسہِ ختم۔ بچس چھُ خانٛدر کرُن، یہِ کٔمِس چھُ معاملہٕ حوالہٕ کرُن؟ اللہ۔ فٲصلہٕ چھا ژےٚ کرُن؟ اگر بسا اوقات آسن وول ٲسۍتن، ضروٗری چھا کہِ یہِ آسُن روزِ أمِس پگاہ؟ اوے ٲسۍ اتھ، یہِ چھُنہٕ مےٚ موضوع کینٛہہ، مگر وۄنۍ کرٕ بہٕ اشارٕ، یہِ چھُ معاشرتُک زبردست مسلہٕ۔ اسہِ ٲسۍ بیان کران محمد رسول اللہ، فرمایا، ییٚمہِ ساتہٕ بچس تہٕ بچی آسہِ نا نکاح کرُن، نکاح معنی پنُن عزت محفوظ تھاوُن، گرُک وقار محفوظ تھاوُن، معاشرٕچ پٲکیزگی محفوظ تھاوٕنۍ۔ نکاح چھُنہٕ اتھ علاج۔ یہِ ما چھےٚ مجبوٗری أکۍ سٕنٛزٕے، یہِ چھےٚ گرٕ گرٕ مجبوٗری۔ یہِ چھُ اللہ تعالیٰ سُنٛد سُنت، سُنت اللہ۔ فرمووُکھ، "من ترضون دینہ و خلقہ۔" بچس بچی ٲسۍزیو وٕچھان دیٖن، بیٚیہِ ٲسۍزیو وٕچھان، بیٚیہِ کیٛاہ ٲسۍزیوس وٕچھان؟ اخلاق۔ معاملہٕ کٔمِس ٲسۍزیو حوالہٕ کران؟ اللہ۔ یہِ چھِ اصل، یہِ ہسا یہِ تربیت دیٖن، یہِ ہسا ایٖمانس پٮ۪ٹھ۔ "من ترضون دینہ و خلقہ۔" امہِ پتہٕ کوٚر بیان محمد رسول اللہ، فرموو، "فزوجوہ۔" ییٚمہِ ساتہٕ بچس تہٕ بچی منٛز یِم زٕ کالٹی ٲسۍزیو وٕچھان، یہِ معاملہٕ کٔمِس ٲسِو حوالہٕ کران؟ ذاتِ پاکِ حضرتِ اللہ۔ یہِ رشتہٕ ٲسۍزیو نہٕ رِجیکٹ کران۔ آز چھا کانٛہہ کران؟ وۄنۍ ییٚلہِ نہٕ أسۍ یہِ کران چھِ، اَسہِ ما چھِ تربیت ایٖمانٕے چھُنہٕ اَسہِ۔ اگر اَسہِ تقدیٖرس پٮ۪ٹھ ایٖمان آسہِ ہا، تقدیٖر لیکھن وول کُس؟ اللہ۔ مےٚ ہا کوٚر سودا ایٖمانس تہٕ تربیتس پٮ۪ٹھ۔ مےٚ ہا کوٚر سودا بچس تہٕ بچی ہُنٛد یہِ نکاح کتھ پٮ۪ٹھ؟ ایٖمانس تہٕ اخلاقس پٮ۪ٹھ۔ یہِ لایِن کٔمۍ چھِ ہٲومٕژ مےٚ؟ محمد رسول اللہ۔ یہِ معاملہٕ کرٕ بہٕ امہِ پتہٕ رۄبس حوالہٕ۔ تُہۍ وٕچھِو، أسۍ روزو کامیاب کِنہٕ نہ، مگر گرٕ گرٕ چھےٚ پریشٲنی۔ پیغمبرن چھُ ساروی کھۄتہٕ ایٖمٲنی تربیت کٔرمٕژ۔ ایٖمٲنی تربیت، اتہِ اوس پتہٕ غٲر مُسلمانن ہٕنٛدۍ حقوٗق تہِ روٗدۍ محفوٗظ۔ اسلام پھٔہلیو۔ اکھ اشارہ کرٕ بہٕ مفسرین ہُنٛد اکھ۔ تۄہہِ چھا پَے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ سُنٛد یُس تہمتُک کیس چھُنا گوٚمُت؟ یہِ چھا پَے کیٛازِ چھُ گوٚمُت؟ یِم تہِ جنگ مُسلمانن خلاف لڑنہٕ آیہِ، تِم گٔے ناکام۔ سٲزشہِ گٔے ناکام۔ مُسلمان اوس برونٛٹھ برونٛٹھ پکان۔ یہود ٲسۍ اتھ معاشرس اندر، تِم تہِ ٲسۍ ونان، "سون پیغمبر چھُ موسیٰ، ان کے پاس بھی پیغمبر ہی تھا۔" تِم ٲسۍ ونان، "اسہِ کتاب، اسہِ کُن چھِ کتاب آمٕژ نٲزِل کرنہٕ۔" وہ مانتے تھے کہ ہماری کتاب انجیل ہے۔ تِمن ٲس برتری حٲصِل۔ مگر یُس تِمن ساروی کھۄتہٕ خطرناک مسلہٕ درپیش تمہِ ساتہٕ اوس نا، سُہ اوس کہِ اسلام ہسا چھُ اخلاق سۭتۍ برونٛٹھ پکان۔ ہمارے پاس اس کا توڑ نہیں ہے، ہمارے پاس اس کا کوئی توڑ نہیں ہے۔ پیغمبرس برونٛہہ کنہِ چھُ سرمایہ دار آسان، یِہوٚے چھُ پگاہ آسان فقیٖر سٕنٛدۍ پٲٹھۍ برونٛہہ۔ چھُ دۄہس پیغمبر سۭتۍ جدوجہد کران اور راتس چھُ آسان تہجد پران۔ پیغمبرس برونٛہہ کنہِ ٲسۍ کم کم لوفر، یِم ٲسۍ پننہِ زمانٕکۍ، مگر پتہٕ ٲسۍ نہٕ اسلام قبوٗل کٔرِتھ تِم پننہِ کٲنٛسہِ چشمہٕ تہِ برونٛہہ کنہِ تُلان۔ از کتہِ یہِ ایٖمان؟ یِہوٚے زبردست یۄس مار چھِنا لٔجمٕژ یہوٗدن تمہِ ساتہٕ، کٲفرن تمہِ ساتہٕ، کہِ اسلام ہسا چھُ اخلاق سۭتۍ برونٛٹھ پکان، کردار سۭتۍ، ایٖمان سۭتۍ۔ ہمارے پاس اس کا کوئی توڑ نہیں ہے۔ پتہٕ چھا مےٚ پتہٕ کیٛاہ تِمو کوٚرمُت؟ پتہٕ چھُ یہوٗدو کٔرمٕژ سٲزِش، ہے، تُہۍ کٔرِو پیغمبر سٕنٛدِس گرس اندر کانٛہہ سکندر پٲدٕ، نعوذ باللہ۔ أزِچ زبان کرو بہٕ استعمال، کہِ پیغمبر سٕنٛدِس گرس اندر گژھِ تیُتھ حٲدثہٕ گژھُن، سُہ گژھِ اپزی سُہ حٲدثہٕ، تاکہِ أسۍ کرہو اتھ اخلاقس توڑ۔ پتہٕ چھِ تِموٕے منافقن سۭتۍ سٲزِش کٔرِتھ یہِ بوٚڑ بانڈا بنوومُت کہِ حضرت عائشہ لٲجِس الزام، تہمت لٲجِس، تاکہِ أسۍ ونو دُنیاہس، ہے، یِہوٚے گوٚوا پیغمبر، ییٚمِس نہٕ گرِ پننِس اولادن پٮ۪ٹھ کنٹرول چھُ، خاندانن پٮ۪ٹھ کنٹرول چھُ۔ یہِ اوس اخلاقس توڑ تمہِ ساتہٕ یِوان ماننہٕ، تِکیازِ تمہِ ساتہٕ ٲس بُنیٲدی تربیت کتھ پٮ۪ٹھ؟ ایٖمانس پٮ۪ٹھ۔ اس لیے ایٖمانٕچ تربیت ووٚن مےٚ، یہِ چھِ اِنسانس کُنُے بناوان کائناتس منٛز۔ اگر فضیلت چھےٚ، سۄ کیٛاہ چھَس؟ تقویٰ۔ دوٚیِم چیٖز، ایٖمان چھُ اِنسٲنیت منٛز مادیت ژھٕنان ختم کٔرِتھ۔ کیٛاہ چھُ کران؟ مادیت ختم۔ ییٚلہِ مُسلمان آسہِ، أمِس کیٛاہ، أمِس پٮ۪ٹھ چھُ، أمِس چھُ تقدیٖرُک ایٖمان، چھُنہ؟ آمنت باللہ و ملائکتہ، اتھ منٛز چھُ تقدیٖرُک اہم معاملہٕ کہِ میون فٲصلہٕ لیکھن وول چھُ ذاتِ ذوالجلال۔ یہِ گژھِ نہٕ مادیتُک شِکار زٕہٕنۍ۔ ترٛیٚیِم یُس فٲیدٕ چھُ ایٖمان کِس تربیتس، سُہ گوٚو، یہِ چھُ اِنسانس شریعتُک پابند بناوان۔ بس، شریعتُک پابند۔ دُنیا ٲسِن اَکہِ طرفہٕ، یہِ آیڈیالجی چھُنہٕ تسلیٖم کران کینٛہہ۔ تی گژھِ مُسلمان آسُن، تیُتھُے گژھِ مستقیم مُسلمان آسُن۔ بہٕ ہسا چھُس ایمان، ایمٲنی تربیت چھُ مےٚ تقاضہٕ کران، بہٕ گژھٕ نصن ہُنٛد پابند روزُن، شریعتُک پابند۔ یتھ أسۍ ونان چھِ لا الہ الا اللہ محمد رسول اللہ۔ اتھ منٛز ٲسۍ مضبوٗط صاحب صٲب۔ یہِ پیغمبر ونان اوس، تِم ٲسۍ دپان، بس یی چھُ۔ پیغمبرن ووٚن، تُہۍ چھِو نٮ۪تھنٲنی وٕنکٮ۪ن احزابس اندر۔ واش روٗم چھُنہ نیران، بعض صحابو چھُ کوٹ یِہوٚے لفظ کوٚرمُت۔ واش روٗم ٲسۍ نہٕ ہٮ۪کان نیٖرِتھ، تیُتھ اوس خطرٕ باسان۔ بیت الخلا نیرنس ٲسۍ مُشکلات پٲدٕ صحابہٕ۔ امہِ پتہٕ ٲسۍ خندق کھنان، سورہ احزاب پٔرۍزیو۔ خندق ییٚمہِ ساتہٕ کھنان چھِ، اکھ سخت تریٖن چٹان آیہِ برونٛہہ کنہِ۔ صحابہٕ صٲبن پھٕٹ نہٕ کینٛہہ۔ یہِ شکایت وٲژ پیغمبر صلی اللہ علیہ وسلم۔ پیغمبرن تُج پنٕنۍ گیٖنٛتۍ پننیو دستہِ مبارکو، دوٚپ، صحابو، کھٔسِو ہیوٚر، کھٔسِو ہیوٚر۔ گۄڈٕنیُک ٹاس ترٛووہَس، دوٚیِم ترٛےٚ ٹاس ترٛٲیہَس، اَکہِ اَکہِ ٹاس ووٚننَکھ، دوٚپُکھ، صحابو، یمن کوٚر اَسہِ فتح انشاءاللہ۔ روم کوٚر اَسہِ فتح، شام کوٚر فتح۔ مےٚ حظ چھِ شہرِ شامٕکۍ صدر دروازٕ وٕنکٮ۪ن اَتھِ یِوان۔ یا سبحان اللہ۔ منافقو ووٚن، ما وعدنا اللہ ورسولہ الا غرورا۔ ہتا یہِ چھُ پیغمبر دھوکہٕ دِوان۔ اَسہِ نہٕ کھٮ۪ن چٮ۪ن، اَسہِ کنہِ گٔنڈِتھ یٔڈ، اَسہِ نہٕ بنان باتھ روٗم نیرُن، اَسہِ مُشکِلات۔ پیغمبر چھُ ونان، مےٚ زیوٗنوٕ یمن۔ مگر ایمان اوس، تِم ٲسۍ ونان، مسلمان، یہِ کینٛژھا پیغمبرن ہُنٛد وحی ہو کے رہے گا۔ تی بس۔ پیغمبرن ووٚن، یمن زینو، یہِ زینو أسۍ اکہِ وقتہٕ۔ پیغمبرن ووٚن، رومس پٮ۪ٹھ کرو قبضہٕ، یہِ کرو أسۍ یہِ قبضہٕ۔ صحیح چھا؟ یہِ چھُ ایمان، یہِ چھےٚ تربیت ایمانٕچ۔ اس لیے یُس یہِ أسۍ پننٮ۪ن بچن تربیت چھےٚ، یہِ کۄس گژھِ آسٕنۍ؟ یہِ گژھِ ایمانٕچ تربیت۔ اکھ باسہِ یِمن کائناتس اندر چھُ پرٛٮ۪تھ کانٛہہ انسان ہیوٗ اللہ تعالیٰ بنوومُت مکرم۔ الا اگر فضیلت سۄ چھےٚ، سۄ چھِ ایمانٕچ تہٕ تقوہٕچ فضیلت۔ اسہِ مۄکلہِ گامہٕ پتہٕ گامہٕ، گرٕ پتہٕ گرٕ، یُس اَسہِ خاندٲنی جھگڑٕ تہٕ لڑٲے چھِ، یہِ گژھِ ختم۔ أسۍ چھِنہٕ مسلمان پانہٕ یہِ خاندٲنی رقابت، فٲضِل مفضوٗل ہٮ۪کان ختم کٔرِتھ، أسۍ کیٛاہ کرو کائناتٕکۍ مسٲیِل ختم؟ أسۍ چھِ وٕنکٮ۪ن تہِ وَنان، لۄکُٹ کُس گوٚو تہٕ بوٚڑ کُس گوٚو؟ أسۍ گٔے بَڑِ خاندانٕکۍ، أسۍ گٔے پَتہٕ بٔڑۍ اور تۄہہِ گوٚو شِکَس لد۔ یہِ چھِ مُسلمان وٕنکٮ۪ن وَنان۔ اور اَمیُک نتیٖجہٕ تہِ چھِ أسۍ پانَے بُگتان وٕنکٮ۪ن۔ اَکھ گژھِ آسُن اِنسان چھِ، دوٚیِم ووٚن مےٚ کہِ ایٖمان کَرِ ژےٚ زِندگی منٛز مادیت ختم۔ ترٛیٚیِم ووٚنُے کہِ ژٕ روزَکھ وحیُک تابع، پابند وحیُک۔ صحابہٕ صٲبَن اوس یہِ کھٔنِتھ آسان، یہِ پیغمبرن وحی ہو کے رہے گا، تَتھ ہیٚکہِ نہٕ کِہیٖنۍ گٔژھِتھ۔ تیٚلی ٲسۍ تِم وَنان، أسۍ چھِ کٔژ تام نفر، أسۍ لَڑو۔ کیٛازِ؟ پیغمبر چھُ وَنان، فتح آسیو تُہنٛزٕے، فیوٗچر چھُ مُسلمانَن ہُنٛد، فیوٗچر چھُ اِسلامُک، ہم لڑتے رہیں گے۔ وۄنۍ ما چھُے ژےٚ سُہ جنگ گژھُن؟ ژےٚ چھُے وٕنکٮ۪ن معاشرس خلاف یُس لڑٲے چھِنہ اَسہِ طوٗفان وٕنکٮ۪ن، رسم و رواج، ذات پات، لۄکُٹ بوٚڑ، یہِ چھُ جنگ اَسہِ گرٕ پتہٕ گرٕ بحیثیت مُسلمان، أسۍ چھِنہٕ یہِ تہِ ہٮ۪کان فتح کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم یہِ عظیٖم سیٖرت یُس گرن منٛز ژانٕنۍ چھِنہ، اولادن منٛز ترٛاوٕنۍ، چھُ بوٚڑ بارٕ چیلنج مُسلمانس وٕنکٮ۪ن۔ اور حال تہِ چھُ مُسلمانس یِہوٚے مسٲیلن ہُنٛد۔ وٕچھِو وۄنۍ صحابن ہُنٛد ایٖمان ٲخرس پٮ۪ٹھ۔ یہِ آسیو تۄہہِ بوٗزمُت، مگر مےٚ ووٚن نا کہِ ایٖمان چھُ وحیُک پابند بناوان اِنسانس۔ گۄڈٕنیُک ووٚن مےٚ، اِنسان چھُ کُنُے مُکرم۔ دوٚیِم، ایٖمان چھُ مادیت ختم کران۔ ترٛیٚیِم ووٚن مےٚ، یہِ چھُ وحیُک پابند اِنسانس بناوان۔ کِتھ پٲٹھۍ؟ معراجس گٔے محمد رسول اللہ۔ پیغمبرن ووٚن یہِ صُبحس کہِ مےٚ ہسا کوٚر آسمانن سیر۔ بہٕ ہسا گوس مسجد حرام پٮ۪ٹھ بیت المقدس۔ مسجد حرام پٮ۪ٹھ اسریٰ چھُ قرآنن بیان کوٚرمُت، اسریٰ۔ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ یِہوٚے کتھ ییٚمہِ ساتہٕ مکہ کِس معاشرس پگاہ آیہِ نا ترٛاونہٕ، دپان اکھ شخصا اکھ اوس، أمِس سمکھیو بُتھِ ابوبکر صدیق رضی اللہ عنہ۔ أمۍ ٲس یہِ خبر بوٗزمٕژ کینٛہہ۔ دوٚپنَس، ہے ابو بکر، وُنیُک تام ٲسِو تُہۍ وَنان پیغمبر کِس پرٛٮ۪تھ کُنہِ معاملَس، پرٛٮ۪تھ کُنہِ کلامَس ایمان اَنان، مگر آز وَن، آز کیٛاہ چھُکھ یَتھ کَتھِ وَنان؟ چٲنۍ پیغمبرن چھُ آز دعویٰ کوٚرمُت، رات کِس مۄختصر حصس اندر گوس بہٕ مسجد حرام پٮ۪ٹھٕ مسجد اقصیٰ اور آسمان ہُنٛد کوٚرُم سفر۔ یہِ اوس ابو بکر صدیقن بوٗزمُت، مگر ایمان اوس مضبوٗط۔ یِہوٚے چھُ اَسہِ ایمان مضبوٗط بچن منٛز کرُن۔ تُہُنٛد فیوٗچر چھُ اسلامس سۭتۍ وابستہٕ۔ گرن ہُنٛد عزت چھُ اسلام سۭتۍ۔ گرن ہُنٛد آرام تہٕ راحت چھُ ایمان سۭتۍ۔ اور معاشرن ہُنٛد وقار چھُ محفوٗظ ایمان سۭتۍ۔ یہِ چھُ بچس منٛز ترٛاوُن۔ یِہوٚے چھُ بٔڑ بار کارنامہٕ اَسہِ کرُن۔